السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ اوترٕ پٮ۪ٹھ موٗدۍ واریاہ جگہ آبَس منٛز، بہٕ تہِ روٗدُس وَنان، مہ سا ٲسِو آبَس منٛز گژھان، مےٚ چھِ شہم تہِ کھسان آبَس منٛز چھِ گژھان یہِ۔ بیٛاکھ اَکھ نوجوان گاندربلَس منٛز یُس سرٛان کَرنہِ گوٚو آرَس پٮ۪ٹھ اور آبَن نیوٗ سُہ پانسٕے سۭتۍ اور تٔتی گُزریٛوو، پَتہٕ ٲسۍ تِہُنٛد لاش ژھانٛڈان واریاہَس کالَس۔ گۄڈٕ چھُ تُہۍ یہِ ویٖڈیو وٕچھمُت۔ دُنیا چھُے ژلو، ژٕ سرگردٕ لو۔ ییٚتہِ ہا نیرُن چھُے اَتھٕ ہاوان، ترٛاوتو ییٚتِچ کلو۔ یہِ دُنیا چھُے ژلو، ژٕ سرگردٕ لو۔ یہِ دُنیا چھُے۔ تۄہہِ وٕچھِو یِم نفر کِتھ پٲٹھۍ چھِ أمِس جوانَن، ٲخٕر کار کر گژھِ سانٮ۪ن جوانَن احساس منٛز آرَس منٛز، دٔریاوَس منٛز پَزِ نہٕ سرٛان کَرُن کِہیٖنۍ، تِکیٛازِ آز یُس تہِ آبَس نزدیٖک چھُ گژھان، تٔمِس چھُ آب نِوان پانسٕے سۭتۍ اور ماران چھُس۔ گَرِ ہیٚکہِ ہا نہٕ یہِ سرٛان کٔرِتھ کینٛہہ، أمِس اوس ضروٗری یِوان آرَس پٮ۪ٹھ گژھُن۔ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام، مہربٲنی کٔرِتھ کٔرۍزیو وۄنۍ تُہۍ پنٛنِس پانَس حفاظت۔ بیٚیہِ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب، بیٚیہِ کٔرۍتو انسٹاگرامَس پٮ۪ٹھ فالو۔ باقٕے اللہ حافظ۔